بسم الله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين، وبعد. قال الله تعالى: وقل رب زدني علما. وعلم النبي عليه الصلاة والسلام أن ندعو ربنا: اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. وقال: طلب العلم فريضة على كل مسلم. معزز سامعین کرام، أسۍ چھِ وٕنکیٚنس جمعیت اہل حدیث حلقہ رسوس منٛز، یُس جمعیت اہل حدیث تحصیل ناربلٕچ اکھ اکٲیی چھِ ضلع بڈگٲمِس اندر۔ ییٚتٮ۪تھ وٕنکیٚنس صدر محترم فضیلت الشیخ غلام محمد بٹ المدنی حفظہ اللہ سٕنٛدِس قیادتس منٛز جمع، ییٚتہِ اَسہِ برٛونٛٹھ کنس تحصیلٕکۍ زعما چھِ، محترم شبیر صٲبِس قیادتس منٛز حلقٕکۍ زعما تہِ چھِ ییٚتٮ۪تھ، مسجد انتظامیہ تہِ چھِ ییٚتٮ۪تھ، اور یُس اَسہِ ییٚتٮ۪تھ افتتاح کوٚر آز یتھ عظیم الشان دینی درسگاہس بعنوان معہد القرآن والسنہ بفہم سلف الامہ۔ یہِ ادارٕ آسہِ انشاءاللہ امتس تام قرآن و سنتٕچ تعلیٖم واتناونہٕ خٲطرٕ مخصص۔ حفظ قرآن، ناظرہ قرآن، تجوید قرآن، علوم القرآن، یا یہِ کینٛژھا تَمچہِ بیٚیہِ پتہٕ برانچہِ درٛایہِ، تِم یِن ییٚتٮ۪تھ ہیٚچھناونہٕ۔ اتھ سۭتۍ سۭتۍ یُس قرآنُک شارح جناب محمد رسول اللہ صلی اللہ علیہ وسلم چھِ، تِمو یۄس تفسیٖر قرآن کریٖمس کٔر سنت مطہرن منٛز، تہٕ سنتٕچ تہِ یی ییٚتٮ۪تھ تعلیٖم دِنہٕ۔ اور یتھ ادارس چھِ بفہم سلف الامہٕچ قید آمٕژ لگاونہٕ، یۄس جمعیت اہل حدیث کِس منہجس، امہِ کِس عقیدس تہٕ اور اسلٲمی بنیادن ہٕنٛز نشاندہی چھِ کران۔ ترٛٮ۪شوَے چیٖز چھِ یِمنٕے کٔژن تام مبارک کلماتن منٛز جمع، یۄس علامت چھِ کہِ ییٚتِکۍ یِم سٲنۍ بُزرگ، نوجوان کارکُن چھِ، قائدین چھِ، ذمہٕ داران چھِ، تِم کۭتیاہ چھِ بیدار مغز پننِس منہجس تہٕ پننِس دعوتس۔ یِتھ کٔنۍ علامہ البانی رحمۃ اللہ علیہ فرمو، سانہِ ییٚمہِ سلفی دعوتٕچ بُنیاد چھِ ترٛٮ۪ن اصوٗلن پٮ۪ٹھ۔ گۄڈٕنیُک اصوٗل چھُ قال اللہ، یُس اتھ منٛز قرآنس منٛز چھِ دٲخل گژھان۔ دوٚیِم اصوٗل چھُ قال رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ سانہِ بُنیاد۔ مگر أسۍ چھِنہٕ قرآن تہٕ سُنت سمجھنس منٛز پننٮ۪ن دٮ۪ماغن ہٕنٛز آوارگی قبوٗل کران کینٛہہ، نہ چھِ أسۍ عقلانیتُک زور اتٮ۪تھ برداشت کران تہٕ نہ چھِ تتھ جایہِ دِوان۔ أسۍ چھِ عقلانیت کتاب و سنتس تابع تھاوان۔ ییٚتٮ۪تھ امہِ عقلہِ ہُنٛد قیاسُک تہٕ رایہِ ہُنٛد عمل دخل قرآن و سنتس ماتحت آسہِ، أسۍ چھِنہٕ سُہ تسلیٖم کران۔ مگر ییٚلہِ قرآن و سنتس برخلاف آسہِ عقل یا عقلی یِم تصورات، تیٚلہِ چھِ أسۍ سٲری قیاسات، سٲری آرا، سٲری خیالات چھِ أسۍ قربان کران اور أسۍ چھِ اتٮ۪تھ سلف صالحن ہٕنٛدِس فہمس، تِہنٛدِس فراستس، تِہنٛدِس فہمس پابند۔ توے آیہِ یتھ سۭتۍ قید لگاونہٕ، یُس علامہ البانی رحمۃ اللہ علیہ فرمو، ترٛیٚیِم اصوٗل چھِ یہِ، أسۍ حض چھِنہٕ قرآن تہٕ حدیث سمجھِتھ ہٮ۪کان توٚتام، یوٚتامَتھ نہٕ أسۍ تِمن ہستین ہُنٛد منہج، تِہُنٛد فہم تہٕ فقہ أسۍ زانو، یِمن پٮ۪ٹھ یہِ قرآن نٲزِل گوٚو، یِم اَمِکۍ مخاطبین اولین ٲسۍ، یعنی صحابہ کرام چھِ بدرجہ اولیٰ سٲنۍ سلف امت۔ تِمو کیٛاہ سمجھ قرآن؟ اور أسۍ چھِ پننہِ سمجھِ تِہنٛدِس سمجھس تابع کران، أسۍ چھِ پننِس فہمس تِہنٛدِس فہمس تابع کٔرِتھ قرآن و سنتٕچ یہِ دعوت، یہِ تعلیٖم، یہِ تربیت ہیٚچھان تہٕ یہِ پرٛزناوان۔ بہٕ چھُس اتھ پٮ۪ٹھ حلقس، تحصیلس، پننٮ۪ن زعمن مبارکباد پیش کران کہِ یِمو تھوٚو سکوٗلُک سُہ ناو، ییٚمہِ سۭتۍ یِہنٛدِ دعوتٕکۍ بُنیٲدی اصوٗل چھِ اُجاگر گژھان، منہجِ سلفٕکۍ ارکان تہٕ اصوٗل چھِ واضح گژھان۔ اللہ تعالیٰ دِیِنو یتھ لول برنٕچ توفیق اور یُس یہِ تعلیٖمی ادارٕ علمِ شرعی حض پھٲلاونہٕ خٲطرٕ، تمچہِ ترویج خٲطرٕ ییٚتٮ۪تھ رُسہٕ کِس یتھ مقامس پٮ۪ٹھ یُس سانٮ۪ن اسلافن، ییٚتہِ کٮ۪ن بُزرگن ہٕنٛز اکھ دیرینہ خٲہِش ٲس، مگر اللہ تعالیٰ ہن چھِ پرٛٮ۪تھ خٲہِش پننِس وقتس سۭتۍ تھٲومٕژ۔ کینٛژن گوٚو یہِ مرحلہٕ وٕچھُن نصیٖب اور کینٛہہ گٔے رۄبِ کائنات سٕنٛدٮ۪ن انعاماتن منٛز ییٚمہِ برونٛٹھٕے روانہٕ۔ أسۍ چھِ اللہ تعالیٰ ہس دعا کران، اسلافن ہٕنٛدِ خواب کر شرفِ تعبیر۔ یِم گُزرے تِمن کر مغفرت، یِم زِندٕ چھِ تِمن دِ ہدایت استقامت۔ اور یہِ سٲنۍ نٔو نسل، یہِ سٲنۍ نٔو پود، سانہِ خواتین، سانہِ بچہِ، سٲنۍ برادران، سٲنۍ نوجوان، تِم گژھن پٔزۍ پٲٹھۍ قرآن و سنت کہِ زیورٕ سۭتۍ، امہِ کہِ علمہٕ سۭتۍ مالا مال گژھٕنۍ، تاکہ عصرِ حاضر کیو طاغوتو، عصرِ حاضر کیو فتنو، عصرِ حاضر کیو گمراہیو، عصرِ حاضر کیو اہواو، عصرِ حاضر کیو بدعتو نِش ہٮ۪کو أسۍ پنُن پان تہٕ پنُن سماج، پنٕنۍ عبادت گاہ تہٕ پنٕنۍ درسگاہ، یِم ہٮ۪کوکھ أسۍ بچٲوِتھ۔ سٲنۍ کامیٲبی، سٲنۍ یکجہتی، سون عزت، سون استحکام، سٲنۍ قوت چھِ صرف یتھ ٹائٹلس منٛز مضمر، القرآن والسنة بفهم سلف الأمة۔ امچی کرٕ بہٕ تلقین، بہٕ نِمہٕ نہٕ زیادٕ تُہُنٛد وقت، کیازِ ییٚتٮ۪تھ چھِ قائدِ کارواں محترم غلام محمد بٹ المدنی حفظہ اللہ بنفسِ نفیس حٲضِر، تہٕ لہذا مزید ییٚمہِ بمناسبت افتتاح معهد القرآن والسنة بفهم سلف الأمة، أسۍ کرو تِمنٕے گُزٲرِش کہِ تِم کرن پنٕنۍ پِند و نصایح ییٚمہِ مناسبت سۭتۍ پیش۔ انشاءاللہ باقی یُس پروگرام آسہِ، سُہ آسہِ انشاءاللہ مسجد شریفس اندر۔ السلام عليكم ورحمة الله وبركاته. قال الله عز وجل: وأنزل عليك الكتاب والحكمة وعلمك ما لم تكن تعلم، وكان فضل الله عليك عظيما. وقال النبي صلى الله عليه وسلم: علموا أولادكم وأدبوهم، أو كما قال صلى الله عليه وسلم. محترم ناظرین کرام، أسۍ چھِ آز رُس کِس یتھ حلقس اندر، یتھ تاریخی حیثیت چھِ دعوتہٕ کہِ لحاظ، یتھ تاریخی حیثیت چھِ جمعیت اہل حدیث جموں و کشمیرس پوشر دِنس اندر تحریکی اعتبار، اور ییٚتِکۍ اسلاف یِمن سٮ۪ٹھاہ اُمید آسہٕ، یِمن سٮ۪ٹھاہ خواہشات آسہٕ، یِمن سٮ۪ٹھاہ آرزو ٲسۍ کہِ یتھ رُسِس اندر گوٚژھ اکھ عظیم الشان اکھ درسگاہ آسُن۔ الحمدللہ، آز یتھ دۄہس پٮ۪ٹھ ییٚمہِ عظیم الشان معهد القرآن والسنة بفهم سلف الأمة کِس ناوس پٮ۪ٹھ یُس ییٚتہِ دارالعلوم آو قٲیِم کرنہٕ، أسۍ کرو گۄڈٕ دعا رب العالمینس، رب العالمین کٔرِن اَسہِ استقامت عطا اور یہِ بٔنِن نفع بخش تمام مسلمانن ہٕنٛدِ خٲطرٕ۔ تہٕ الحمدللہ، معهد القرآن والسنة بفهم سلف الأمة، یہِ دارالعلوم آسہِ عام مسلمان بچن ہٕنٛدِ خٲطرٕ قرآن مجیدٕچ تعلیٖم اور سنت مبارکہ تہٕ فرمودات حضرت رسول کریم صلی اللہ علیہ وسلم ہیٚچھناونہٕ خٲطرٕ انشاءاللہ مثٲلی ادارٕ۔ رب العالمینس کرو زارٕ بار، رب العالمین کرِ اَسہِ پننِس مقصدس منٛز کامیاب۔ پرٛٮ۪تھ کٲنٛسہِ شخصس تہٕ پرٛٮ۪تھ کُنہِ جماعتس چھُ عزت علمہٕ سۭتی، خاص کر سُہ علم یُس رب العالمینس قریب کرِ، سُہ چھُ علوم شرعیہ۔ علوم عصریہ سۭتۍ پزِ مسلمانن، نوجوانن، لۄکٹٮ۪ن بڑٮ۪ن تعلیٖم دِنۍ علوم شرعیہٕچ۔ اور یوٚتامَتھ نہٕ علوم شرعیہٕچ تعلیٖم آسہِ علوم عصریہ سۭتۍ، مےٚ چھُ باسان توٚتامَتھ چھُ تٔمۍ سُنٛد ایمان متزلزل، توٚتام ہیٚکہِ نہٕ سُہ صحیح مسلمان أزۍ روٗزِتھ کینٛہہ۔ اوے کوٚر بیان حضرت نبی رحمت صلی اللہ علیہ وسلم، طلب العلم فریضة على كل مسلم، کہِ علم ہیٚچھُن چھُ پرٛٮ۪تھ مُسلمانس ضروٗرت۔ علوم عصریہ یِتھ پٲٹھۍ ضروٗرت چھِ دُنیٲیی زندگی برونٛہہ پکناونہٕ خٲطرٕ، یِتھے پٲٹھۍ پنُن آخرت سُنوانہٕ خٲطرٕ اور رب العالمینس قریب کرنہٕ خٲطرٕ اسہِ چھُ لٲزم بنان أسۍ ہیٚچھو دینی علوم تہِ۔ بہٕ چھُس مبارک باد دِوان حلقے رُسِس تہٕ ییٚتہِ کٮ۪ن یِمن ذمہ دارن اور اتھ تحصیلس، یُس تحصیل ناربلس سۭتۍ اکھ اِکٲیی چھِ، یِمو یہِ تگہٕ دو کٔرِتھ یہِ اکھ عظیم الشان بلڈنگ تعمیٖر کٔر۔ حالانکہ وُنہِ چھِ واریاہ انکمپلیٹ یہِ، وُنہِ چھِ واریاہ نامُکمل یہِ، مگر انشاءاللہ یِہنٛز یہِ تگہٕ دو، یہِ بنے ثمر آور اور آز چھُ امیُک افتتاح سپدان۔ أسۍ چھِنہٕ یہِ درسگاہ کُنہِ جماعت مخالف بناوان یا کُنہِ فرقس مخالف بناوان۔ سٲنۍ غرضٕے چھِ مُسلمان گژھن اتحاد و اتفاق کرٕنۍ۔ پرٛٮ۪تھ جایہِ گژھِ مُسلمان بیٚیِس مُسلمان سُنٛد بوے آسُن۔ مگر ضروٗرت ٲس یتھ تحصیلس اندر، اور ییٚتہِ چھِ الحمدللہ اہلِ توحیدن ہٕنٛز بہتات۔ ضروٗرت اوس سون نوجوان نسل، یتھ یُس سٲنۍ نرسری چھِ، یِمن اکھ رٕژ تربیت دِنۍ۔ امہِ بغٲر اوس نہٕ چارٕ کٕہٕنۍ کہِ یِہنٛدِ خٲطرٕ گژھِ اسہِ اکھ مرکز ضروٗر آسُن۔ أسۍ چھِ دعا کران تِمن اہلِ خیرن، یِمو یتھ اندر تعاوُن کوٚر، اور انشاءاللہ یہِ روزِ تِہنٛدِ خٲطرٕ صدقہ جاریہ۔ میٲنۍ آسہِ اپیل یِمن سارنٕے ییٚتہِ کٮ۪ن روزن والٮ۪ن أنٛدۍ پٔکۍ، یِم جمعیت اہل حدیث جموں و کشمیرس سۭتۍ تعلق آسن تھاوان یا یِم نہٕ تعلق آسن تھاوان، یِہنٛدٮ۪ن زبٲنٮ۪ن پٮ۪ٹھ آسہِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن چھِ میٲنۍ اپیل، تِم گژھن پننٮ۪ن نوجوان بچن، لۄکٹٮ۪ن بڑٮ۪ن امہِ خٲطرٕ تیار کرٕنۍ کہِ تِم کرن ییٚتہِ انشاءاللہ دینی تربیتٕچ علوم حٲصِل، دینی تربیت حٲصِل اور دینی علومن نِش گژھن تِم زٲنیاب، تمہِ سۭتۍ گژھن تِم مشرف، تمہِ سۭتۍ گژھِ، کیازِ کرن تِم پننٮ۪ن یِمن زیور آراستہ بنن تِہنٛدۍ بچہِ، تاکہِ تِہُنٛد مستقبل تہِ گژھِ انشاءاللہ رُت اور یہِ بنہِ تِہنٛدِ خٲطرٕ شاداب۔ أسۍ چھِ آز یتھ رُسہِ بستی اندر، انشاءاللہ امہِ خٲطرٕ تہِ گژھِ اجتماع یُس ییٚمہِ پتہٕ گژھِ، مگر یِہنٛدِ حوصلہ افزٲیی خٲطرٕ کٔرۍ اسہِ یِم کلمات اوے کہِ مُسلمانن گژھِ ییٚمہِ ذٔریعہٕ اپیل کہِ اتھ اندر چھِ مالی تعاونٕچ زبردست ضروٗرت۔ مالی تعاونٕچ چھِ زبردست ضروٗرت۔ یِمن چھُ الحمدللہ یتھ اندر چھُ اکاونٹ نمبر لیٖکھِتھ، یتھ اندر اہلِ خیر، اہلِ ثروت پنُن مال پننہِ امہِ زندگی ہٕنٛدِ شاداب بناونہٕ خٲطرٕ، مُسلمانن ہٕنٛدِ بہبوٗدی خٲطرٕ، نوجوان نسل اسلامس پٮ۪ٹھ قٲیِم تھاونہٕ خٲطرٕ، یِمن صحیح تربیت دِنہٕ خٲطرٕ، یِمن قال اللہ تہٕ قال رسول اللہ ہیٚچھناونہٕ خٲطرٕ، یِم کرن پنُن مال یِمن بغیر کُنہِ تاخیر پیش، تاکہِ یہِ ادارٕ گژھِ، کرِ دِن دُگنی رات چُگنی ترقی۔ اور انشاءاللہ أسۍ تھاوو یِہوٚے اُمید، مُسلمان کرن یہِ اپیل قبول اور جلد از جلد کرن یِمن پنُن مالی تعاوُن تہِ پیش، تاکہِ یِمن گژھِ نہٕ امہِ کِس چلاونس اندر کٕہٕنۍ تہِ رُکاوٹ آسہِ۔ یہِ ادارٕ آسہِ ہر مُسلمان بچہٕ سٕنٛدِ خٲطرٕ وقف، بلا تمییز مسلک و ملت۔ یُس تہِ یژھان آسہِ ییٚتہِ تربیت حٲصِل کرٕنۍ، علوم شرعیہ حٲصِل کرُن اور دینی علومن ہٕنٛز زانکٲری حٲصِل کرٕنۍ، تِم ہٮ۪کن ییٚتہِ بلا چون چُرا ییٚتہِ ایڈمِشن حٲصِل کٔرِتھ۔ تہٕ میون آسہِ یِہوٚے گُزٲرِش، انشاءاللہ انتظامیس اندر تِم گژھن یہِ اپیل واتناوٕنۍ گرٕ گرٕ کہِ أسۍ چھِ مُسلمانن ہٕنٛدِ عام بہبوٗدی خٲطرٕ وقف۔ اور جمعیت اہل حدیث جموں و کشمیر چھُ یِہوٚے پروگرام کہِ ییٚتہِ أسۍ دعوت و تبلیغ سۭتۍ مُسلمانن انہوکھ دین اسلامس کُن اور یِمن ہاوو صحیح تعلیٖم کیٛاہ چھِ، صحیح دیٖن کیٛاہ چھِ۔ تتہِ کرو أسۍ یِم ادارٕ قٲیِم، دارالعلوم قٲیِم، تاکہِ نوجوان نسلن تہِ دِمو تربیت اور تِمن دِمو تعلیٖم اور تِم تہِ انہوکھ تتھ رزِ اندر کہِ تِم گژھن صحیح مُسلمان بنٕنۍ۔ رب العالمین کٔرِن سٲنۍ یہِ خدمات قبوٗل، یِمن لوٗکن ہٕنٛز خدمات تہِ قبوٗل۔ اَسہِ چھِ حق بنان، ییٚتہِ ٲسۍ سٲنۍ بُزرگ روزان، یِمو اَمہِ خٲطرٕ تگ دو کٔر، اَمہِ برونٛہہ تہِ بنووُکھ اکھ سکوٗل اور آز ییٚتہِ کیو باغٲرتھو کوٚر اکھ بیٛاکھ اکھ تِمن منٛز باب شٲمِل، بیٛاکھ اکھ حصہٕ کوٚرُکھ تِمن منٛز شٲمِل۔ أسۍ کرو سارنٕے ہٕنٛدِ خٲطرٕ دُعا، رب العالمین کٔرِنو پننہِ دربار یہِ قبوٗل اور یہِ کٔرِن تُہنٛدٮ۪ن حسناتن منٛز جمع، تُہنٛدٮ۪ن گۄناہن کٔرِن مغفرت، یِمن سانٮ۪ن اسلافن تہِ کٔرِن مغفرت۔ اَسہِ یِم وٕنکیٚس زِندٕ چھِ، یِم تگ دو کران چھِ، لۄکٹیو بڑیو، نوجوانو، بُزرگو یا مرد و زن، یِم یتھ اندر حصہٕ نِوان چھِ۔ رب العالمین کٔرِن سارنٕے دُنیا تِہُنٛد آباد، آخرت تہِ آباد، اور تِمن بنٲیِن تِہنٛدِ میزانِ حسنات خٲطرٕ، تھٲیِن تِمن میزانِ حسناتس اندر، اور تِمن کٔرِن امہِ سۭتۍ جنت نصیب، دوزخ کہِ نارٕ نِش کرنس آزاد۔ بہٕ چھُس شُکریہ کران مرکزی جمعیت اہل طرفہٕ، پننہِ طرفہٕ، اور مےٚ سۭتۍ چھِ نائب صدر جمعیت اہل حدیث جموں و کشمیر محترم ڈاکٹر عبداللطیف الکندی صٲب، یِم نامور علماء کرامن اندر چھِ اور یِم زن سٲنۍ تاج چھِ۔ انشاءاللہ یِم ویژھناون تۄہہِ تعلیٖمہِ متعلق اتھ کیٛاہ چھِ ونان جلسس اندر۔ مےٚ چھِ یِہوٚے اُمید، انشاءاللہ تِمن نصیحتن پٮ۪ٹھ کٔرِو تُہۍ عمل، تاکہ اللہ تعالیٰ کرِ سون دُنیا تہِ آباد، سون آخرت تہِ آباد۔ وصلی اللہ علی خیر خلق محمد وعلی آلہ وصحبہ اجمعین۔